یا رسول اللہ وسلم۔ یا حبیب، یا رسول، أسۍ سائلن حض چٲنی سا، عرضین سانٮ۪ن کٔرِو از دستخط۔ یا رسول۔ یا رسول، أسۍ حض منتظر حض روزِ عرض للہ گٔژھِو حض بوٗزِتھ اللہ۔ دوٚپُس توبہٕ میون کر تہٕ منظور، یا الہ العالمین، توبہٕ میون کر تہٕ منظور، یا الہ العالمین، یا الہ، یا الہ۔ سارنٕے چھا توبہٕ کرُن انشاءاللہ؟ سٲری منٛگوا توبہٕ رۄبس؟ غلطی چھا ساروی کٔرمٕژ؟ گۄنہہ گار چھا سٲری؟ کِنہٕ ثواب گار چھِ؟ نہ، چھِ گۄنہہ گار، چھُنہ؟ چھُنہ گۄنہہ گار؟ دوٚپُس، یا الہ، یا الہ، یا الہ۔ تُہۍ نے بڑِ چھُو نہٕ وَنان۔ اللہ تعالیٰ ہس منٛگِو تَمہِ آیہِ، التجا کٔرِو تَمہِ آیہِ کہِ اللہ تعالیٰ سٕنٛز رحمت یی برجوش، وُنہِ کرِ سٲنِس نارس۔ دَپُن، یا الہ، الہ، یا عالمین، توبہٕ سون کر تہٕ منظور، یا دل سیاہ میون کر تہٕ پُر نوٗر، یا عالمین، دل سیاہ سون کر تہٕ، یا الہ العالمین، یا الہ، یا الہ۔ دوٚپُس سوٚرُم ما مےٚ۔